ریئیکشن۔ ہے، یہِ کُسٕے چھُ؟ ہے، بِلے، ہے، یہِ کُسٕے چھُ؟ ہے، یہِ حظ چھُ نانہٕ کَٹہِ۔ تھٔے ژےٚ لعنت وَسہٕ، ہے، کیٛاہ گوٚے ژےٚ؟ ہے، ژےٚ کیٛاہ گوٚے؟ ہے، ژےٚ کیٛاہ گوٚے؟ یہِ کٔرِو نہٕ حظ بنٛدٕے، یہِ کٔرِوُن، یہِ ژھٕنِوُن کِلٕے کٔرِتھ یُتھ لٔڑکہٕ۔ کٔمۍ ووٚنُے؟ کٔمۍ؟ کٔمۍ؟ خۄدایا سہل، خۄدایا، اعوذ باللہ من الشیطان الرجیم۔ ہے، یہِ کُسٕے چھُ؟ ہے، بِلے، ہے، یہِ کُسٕے چھُ؟ ہے، یہِ حظ چھُ نانہٕ کَٹہِ۔ تھٔے ژےٚ لعنت وَسہٕ، ہے، کیٛاہ گوٚے ژےٚ؟ ہے، ژےٚ کیٛاہ گوٚے؟ ہے، ژےٚ کیٛاہ؟ اَز کیٛاہ وار؟ بَٹہٕ وار۔ فِلم کیٛاہ؟ فِلم کیٛاہ؟ فِلم کیٛاہ؟ یاد۔ فِلم کیٛاہ؟ پیار پیار۔ ہیٖرو باسہِ۔ مال شُمار أسۍ کران چھِ چوکی۔ حکوٗمتس منٛز روز بے روزگار۔ نہ چھِ بجلی، نہ چھِ روڈ، أسۍ چھِ بیکار۔ یتھ حکوٗمتس منٛز روز بے روزگار۔ مال شُمار أسۍ کران چھِ چوکی دار۔ یتھ حکوٗمتس منٛز روز بے روزگار۔ نہ چھِ بجلی، نہ چھِ روڈ، أسۍ چھِ بیکار۔ یتھ حکوٗمتس منٛز روز بے روزگار۔ تو، تٔمۍ کیٛاہ ووٚن مےٚ؟ تٔمۍ مےٚ بہٕ تباہ کوٚرُس تو۔ وۄنۍ کیٛاہ ووٚنُتھ؟ تٔمۍ ووٚنُن کیٛاہ تام گُدگُدی۔ تو آز کَرن مےٚ خبر کیٛاہ، ژےٚ کوٚت اوٚنتھَس بہٕ تو؟ آز کَرن مےٚ کون کیٛاہ؟ مےٚ دوٚپ گردَن ژَٹناوِ۔ اُستاد آرام سے، ہاں؟ تَتھ کیٛاہ گوٚو ویٖڈیوَس؟ بہٕ کرٛہُن آو، ہَٹو۔ اَدٕ نَتہٕ کیٛاہ چھُ، ژٕ چھُکھ کرٛہُنٕے۔ دَپان یہِ چھِ پرٛانٮ۪ن ہٕنٛز کَتھ ہو۔ بوزان چھُکھو؟ اَوا۔ دَپان کاوَس مٔلۍ تَنہٕ ہَتہِ وِلہِ صابَن۔ چلان کوٚت چھُ؟ کاوَس نیرٕ ژَلہِ اَنو۔ کاو چھُ روزان کاو، اگر تٔمِس دۄدَس منٛز تہِ سرٛان کَرِ۔ کاوٕے۔ کاوٕے۔ کوٚرُن ژٕ تَلہٕ۔ مےٚ کرٛیم موٗد، بہٕ گوٚژھ کرٛیمَس لایق۔ ہاں، گردن ژَٹِو۔ اچھا، اَسہِ مۄکلو کھٮ۪تھ وۄنۍ۔ ساروٕے کھیوٚو، مےٚ اوس کیٛاہ کوٚرُتھ؟ ژےٚ نارٕ پٮ۪ٹھ گنٛڈ گٔیے۔ اڑا، نہ چھِ أمِس یٔڈ کُنہِ نہ کینٛہہ، وۄنۍ دَپان مےٚ کھیوٚو۔ یورٕ چھِ وَدان جلدی، او۔ او، ژٕ آ پِکلو، او۔ پِکلو، او، ژٕ دِ جلدی پننہِ اَتھو۔ پننہِ اَتھو دِ۔ آ، نہ، تۄہہِ آو موزوٗر۔ أمِس ووٚن ٲدۍ کٔمۍ تام پوٚز، ژٕ مَرکھ، ژےٚ کھسی گُٹھ۔